تَمہِ دۄہ ییٚلہِ شام گوٚو تٔمۍ ووٚن تِمن، ؤلِو اپور تٔرِو۔ لُکہٕ ارساتس رۄخصت کٔرِتھ نیوٗ سُہ تِمو ناوِ کُن۔ اتھ سۭتۍ آیہِ بیٚیہِ تہِ واریاہ ناوٕ۔ واوٕ طوٗفان ووٚتھ تہٕ آبہٕ مزٕ آیہِ ناوِ چھاونہٕ تہٕ ژاس آب تہٕ لٔج پھٹنہِ۔ سُہ اوس پتھ کُن وۄتھرنِس پٮ۪ٹھ شۄنگِتھ۔ أتی نیٚنٛدرِ تُلِتھ ووٚنہس، کیٛاہ سا وۄستادٕ، ژےٚ چھے نا فِکِر زِ أسۍ ہیٚتِن مارٕ سپدٕنۍ؟ ہوٚد ؤتھِتھ کوٚر تٔمۍ ہواہس گرٛنٛز تہٕ آبس ووٚنُن، ژھۄپہٕ سکوٗن۔ ہوا سپُد بنٛد تہٕ امن سپدیو۔ تٔمۍ ووٚن تِمن، تُہۍ کیٛازِ کھوژان؟ وُنہِ تہِ چھُو نا ایمان؟ تِم کھوٗژ سٮ۪ٹھاہ تہٕ لٔگۍ پانہٕ ؤنۍ وننہِ، یہِ کُس چھُ زِ ہوا تہٕ آب تہِ چھُ أمۍ سُنٛد حُکُم مانان؟